بیٛاکھ اکھ اکبرُن تہٕ بیربلُن واقعہ پیوٚو مےٚ یاد۔ مےٚ دوٚپ، مُنٲسِب چھُ، تۄہہِ تہِ بوزناوو۔ پننِس بٲیِس حفیظ اللہ ٲسِو سپورٹ کران تہٕ یہِ چینل دٔلیٖل ووے ٲسۍزیو سبسکرایب کران، بیٚیہِ ٲسۍزیو اتھ بیل آیکن دباوان، تاکہِ میٲنۍ یِم تہِ ویٖڈیو تِم یِن تۄہہِ برونٛٹھ کنہِ جلدی۔ تہٕ یہِ اکھ واقعہ سپدیو اکہِ ساتہٕ اکبرس تہٕ بیربلس پانہٕ ؤنۍ۔ تہٕ یِم چھِ پھٔٹمٕتۍ پتہٕ آسان، یِمن گٔے واقعہ اکھ ییٚلہِ گوٚو، أمۍ بیربلن ووٚن اکبرس، دوٚپنس، "بادشاہ صٲب، ژےٚ کوٗتاہ چھُے یِمن لُکن پٮ۪ٹھ بھروسہٕ؟" دوٚپنس، "سٮ۪ٹھاہ بھروسہٕ چھُم۔" دوٚپنس، "کوٗتاہ تقریٖباً؟ ژےٚ چھیا کانٛہہ اتھ سونٛچا چھا اتھ، ژےٚ کوٗتاہ چھُے یِمن پننٮ۪ن لُکن، یِم ژےٚ لُکھ چھی، یِمن ژٕ پٮ۪ٹھ بادشاہ چھُکھ، ژےٚ کوٗتاہ چھُے یِمن پٮ۪ٹھ بھروسہٕ؟" دوٚپنس، "واریاہ بھروسہٕ چھُ، ژٕ کیٛازِ وَنان یہِ؟" دوٚپنس، "ازماوہوکھ زَن۔" اکھ دۄہا اکھ آو، دوٚپنکھ، "ازماوو زَن۔" دوٚپنس، "کِتھ کٲٹھۍ ازماوہکھ ژٕ؟ یہِ کِتھ کٲٹھۍ ننہِ؟ کُس چھُ وفادار تہٕ کُس چھُ کران دغا بٲزی؟" دوٚپُس بیربلن، دوٚپنس، "بادشاہ سلامت، ژٕ مہٕ بر ٹینشن کینٛہہ، بہٕ تہِ ژھانڈٕ اتھ کانٛہہ طریٖقہ اکھ، کانٛہہ ترکیبہ سونٛچہٕ بہٕ۔" دوٚپنس، "اوا، سونٛچ ژٕ کانٛہہ ترکیبہ، کانٛہہ طریٖقہ سونٛچ کہِ بہٕ کِتھ کٲٹھۍ ازماوٕ پنٕنۍ لُکھ کہِ یِم چھِ مےٚ سۭتۍ وفادٲری کران۔" دوٚپنس، "کینٛہہ چھُنہٕ پرواے۔" دوٚپنس، "ژٕ کر کٲم، بادشاہ سلامت، ژٕ یہِ پگاہ مےٚ سۭتۍ، نتہٕ یہِ وٕنۍ۔" دوٚپنس، "پگاہ چھُنہٕ ضروٗرت کینٛہہ، ییٚلہِ ژٕ یوٗتاہ چھُکھ بے بس تہٕ أسۍ نیرو وٕنۍ۔" دوٚپنس، "وۄتھ سا تیٚلہِ۔" دوٚپنس، "کوٚت؟" دوٚپنس، "پکھ سا، أسۍ گژھو وید جیَس نِش۔" یُس وید چھُ آسان، کٲشِر پٲٹھۍ ڈاکٹر ییٚمِس چھِ أسۍ وَنان کٲشِر پٲٹھۍ۔ دوٚپنس، "أسۍ گژھو أمۍ سٕے نِش۔" دوٚپنس، "پکھ سا۔" یُس بادشاہ سلامت اوس، اکبر، أمۍ دوٚپ، دوٚپُن، "وَلہٕ وٕچھوٕے کیٛاہ کَرِ، یہِ چھُ سونٛچنٕے۔" دوٚپُن، "بہٕ تہِ وٕچھٕ۔" کیونکہِ یُس یہِ بیربل اوس، أمِس اوس زبردست دٮ۪ماغ اوس أمِس۔ تہٕ اکبر اوس أمِس پٮ۪ٹھ زبردست بھروسہٕ تہِ، دوٚپُن، "وٕچھو کیٛاہ کَرِ، خبر کیٛاہ چھُن سوٗنٛچمُت، خبر کۄس ترکیبہ چھُن سوٗنٛچمُت، کینٛہہ چھُنہٕ پرواے۔" دَپان گٔے یِم ڈاکٹرس نِش تہٕ سمجھوکھ یہِ ڈاکٹر۔ دوٚپنس، "ژٕ ؤنۍ زِ یِتھ کٲٹھۍ۔" دوٚپنس، "کیٛاہ چھُ وَنُن؟" دوٚپنس، "ژٕ کٔرۍ زِ کٲم، ژٕ دٔپۍ زِ یُس یہِ اکبر چھُ، یہِ چھُ زبردست بٮ۪مار، أمِس ہسا چھُ دۄد علاج۔ تہٕ تالابس أکِس منٛز کٔرِو سا دۄد جمع، أمِس ہسا چھُ اتھ دۄدس منٛز سرٛان کرُن، أمِس ہسا چھُ دۄدٕ سۭتۍ سرٛان کرُن، أمِس چھُ گنٹس گنٹس دۄدس منٛز بِہُن۔ یِہوٚے دۄد ہسا چھُ أمِس علاج تہٕ یہِ گژھِ ٹھیٖک۔ أمِس ہسا جسمٲنی پرابلم، أمِس ہسا جسمس تکلیف۔ تہٕ دۄدس منٛز یوٚتام نہٕ یہِ گنٹس بیٚہہِ، ڈۄڈس گنٹس بیٚہہِ تہٕ أمِس چھُ یِتھَے کٲٹھۍ کینٛژھن دۄہن بِہُن، یوٚتام یہِ فِٹ گژھِ بادشاہ سلامت، مطلب کہِ اکبر گژھِ فِٹ، یوٚتام نہٕ یہِ گژھِ، توٚتام ہسا چھُ یہِ دۄدٕ تالاب تھاوُن جٲری۔" کٲمہ گٔے برونٛٹھ کُن۔ تہٕ ہر کانٛہہ شہرُک یہِ روزن وول چھُ امہِ شہرُک، تہٕ یہِ ہسا انہِ دۄدٕ کِلوٗ کِلوٗ، کانٛہہ انہِ دۄدس 2 کِلوٗ، یوٗتاہ آسٮ۪س ایویلیبل، مگر کِلوٗ تہِ انہِ، کانٛہہ انہِ اوٚڑُے کِلوٗ تہٕ انُن گژھِ۔ تہٕ یِمن ہسا چھُ بادشاہس دیُن، أمِس ہسا چھُ دۄد زبردست علاج، دۄدٕ ورٲے نہ سا بچہِ یہِ کینٛہہ، أمِس ہسا گژھِ پرابلم زیادَے۔ گٔے ہسا کتھا اتھ شہرس منٛز، ہے بادشاہس، یُس اکبر بادشاہ چھُ، أمِس ہسا چھُ دۄد علاج، أمِس ہسا چھُ یِتھ کٲٹھۍ سرٛان کرُن، چھُ چرچہٕ اَمہِ کُے، خطرناک چرچہٕ چھُ۔ تہٕ یِم گٔے سٲری اتھ محلس منٛز تہٕ ووٚنہس، ہے عرضہٕ رژھا اکھ ہسا چھُ تہٕ اَسہِ ہسا بوٗز یِتھ کٲٹھۍ، ژےٚ ہسا چھُے ڈاکٹرن تھوٚومُت دۄد علاج۔ دوٚپنس، آ، حقیٖقت چھِ، مےٚ چھُ ڈاکٹرن تھوٚومُت۔ ووٚنُکھ بیربلن، دوٚپنکھ، أمِس چھُ دۄد علاج، أمِس ہسا چھُ تتھ منٛز سرٛان کرُن، أمِس چھُ تکلیٖفا اکھ تہٕ سُہ ہسا گژھِ دۄدٕ سۭتۍ ٹھیٖک۔ دوٚپنس، ہے، أسۍ ہے انو، أڑۍ چھِ ونان أسۍ انو 10-10 کِلوٗ دۄد، یہِ کۄس کتھ چھِ؟ أڑۍ چھِ ونان اَسہِ چھُ کمٕے دۄد تہٕ کینٛہہ نتہٕ کینٛہہ انو۔ تہٕ کینٛہہ نفر ؤنِکھ، دوٚپنکھ، ہے، اَسہِ ہسا چھِ آز گاو چھِ یِتھ کٲٹھۍ وٲلوِنۍ تہٕ أسۍ ہسا اَنو اوٚڑ کِلوٗ اَتھ۔ دوٚپنکھ، اَدٕ ٹھیٖک چھُ، اوٚڑ کِلوٗ۔ دوٚپنکھ، وۄنۍ کَرٕ بہٕ کٲم، تُہۍ مہٕ ؤنِو اوٚڑ کِلوٗ، نہ ؤنِو کِلوٗ، کانٛہہ وَنہِ 10 کِلوٗ تہٕ تٔمِس کھسہِ تیوٗتاہ تکبُر، دَپہِ، مےٚ أنۍ 10 کِلوٗ، تھایہِ مِنت۔ بہٕ نہ سا کَرٕ وۄنۍ یہِ کینٛہہ، بہٕ ہسا کَرٕ کٲم، یُس یہِ تالاب چھُ، تُہۍ کٔرۍزیو کٲم، تُہۍ أنۍزیو راتھ کیُتھ دۄد۔ نہ وٕچھی کانٛہہ کوٗتاہ کٔمۍ اوٚن تہٕ نہ کینٛہہ، ترٛٲیزیو، کٔرۍزیو تالاب یہِ فُل، مطلب یُس یوٗتاہ اَنہِ پننہِ مرضی سۭتۍ اَنہِ، کانٛہہ چھَنہٕ رُکاوَٹ کینٛہہ۔ تہٕ یِتھ کٲٹھۍ نہ سا گژھِ کٲنٛسہِ ہتکھ کینٛہہ، کانٛہہ بِچور دۄدٕ پاو، دَپہِ تٔمِس گژھِ ہتکھ، بیٚیِس وٕچھِ 10 کِلوٗ، دَپہِ أمۍ أنۍ 10 کِلوٗ، تہٕ گژھٮ۪س پننہِ جایہِ ہتکھ، گژھٮ۪س کٲشِر پٲٹھۍ اِنسَلٹَے۔ تہٕ دوٚپنَس، بہٕ تھاوو تیٚلہِ یہِ تۄہہِ راتھ کیُتھ۔ یُسُے یی، سُہ ترٛاوِ پننہِ مرضی دۄد، وۄتھِ تہٕ نیرِ، نہ لگہِ اَسہِ پَتہٕ تہٕ نہ کینٛہہ، یوٚتام تالاب یی فُل۔ مےٚ دوٚپ، بَس ٹھیٖک ہسا چھُ، تھوٚوُکھ اَکھ دۄہ اَکھ، پَگاہ تھوٚوکھا کٲلۍ تھوٚوکھا تہٕ دوٚپٮ۪س، أنِو سا۔ تہٕ وۄنۍ چھِ ہر کُنہِ گَرَس یِہوٚے دٔلیٖل کہِ دۄد ہسا چھُ نیُن، بادشاہ ہسا چھُ علاج دۄد یِتھ کٲٹھۍ تہٕ اَسہِ ہسا چھُ دۄد نیُن۔ لوگ اَڑیو جمع کَرُن۔ تہٕ وۄنۍ یِم خانٛدارنہِ چھِ آسان، یِہُنٛد راج چھُ آسان ہر کُنہِ گَرَس پٮ۪ٹھ۔ خانٛدار تہِ چھُ أمۍ سُنٛد ماننٕے، کیونکہ پرٛجاپتی چھُ آسان یِہوٚے خانٛدارنی تہٕ ہر کُنہِ کامہِ پٮ۪ٹھ چھِ یِمَے ڈیسِجن نِوان، یِمَے چھِ فٲصلہٕ نِوان کہِ کٲم کِتھ کٲٹھۍ کَرو۔ تہٕ یِہُنٛد دٮ۪ماغ چھُ آسان بوٚڑ، چھُنہٕ سُہ آسان کِہیٖنۍ ژَکہِ۔ مگر خانٛدار کیٛاہ کَرِ، بِچور پھَسیومُت آسان تاونَس۔ تہٕ یِتھَے کٲٹھۍ ؤنۍ اَکھ زَنان مٔڑ ٲس تہٕ أمۍ ووٚن خانٛدارَس، دوٚپنَس، "اَسہِ چھُ دۄدَس 2 کِلوٗ۔" دوٚپنَس، "ٹھیٖک چھُ۔" دوٚپنَس، "اَسہِ چھُ سُہ تہِ کَم گَرِ۔" دوٚپنَس، "ییٖژاہ آز خرچی چھِ، پوٚژھ چھُ یِوان دۄہَس، کیٛاہ چھُ گژھان، أسۍ چھِ کھٮ۪وان، ہُہ چھُ، یہِ چھُ۔ یِم دۄدَس 2 کِلوٗ چھِ گژھان غٲبٕے، تہٕ ژٕ کوٚت نِکھ؟ ژٕ کیٛاہ نِکھ تور پَتہٕ؟ اَسہِ 10 کِلوٗ تہِ چھِ کَم گَرِ۔ ژٕ کیٛاہ نِکھ پَتہٕ بادشاہ سلامتَس تہٕ ترٛایَکھ تَتھ تالابَس منٛز؟ تہٕ بیٚیہِ تہِ چھُے ژےٚ یہِ دۄد راتھ کیُتھ نیُن۔" دوٚپنَس، "تیٚلہِ کیٛاہ کَرو؟ ژٕ چھَکھ وَنان راتھ کیُتھ گۄڈٕ کیٛاہ تام گۄڈٕ دۄد، ژٕ وَن ژھٔٹِس منٛز کَرُن کیٛاہ چھُ؟" دوٚپنَس، "ژٕ کَر کٲم، وۄنۍ وَنَے بہٕ پنٛنہِ جایہِ کھٔٹتھٕے تھٲیزِ تہٕ یہِ نہٕ نٮ۪بَر کَتھ نیرِ، ژےٚ دِمَے بہٕ آبہٕ لوٹہٕ۔" دوٚپنَس، "ژٕ ما چھَکھ ڈَلیمٕژ؟ آبہٕ لوٹہٕ کِتھ کٲٹھۍ نِمہٕ؟" دوٚپنَس، "ژےٚ چھُے راتھ کیُتھ نیُن، نہ گژھِ چَک، نہ وٕچھی کانٛہہ، نہ کینٛہہ۔ چانہِ آبہٕ لوٹہٕ سۭتۍ کیٛاہ گژھِ تَتھ دۄدٕ سمندرَس؟ سُہ گژھِ غٲبٕے تَتھ منٛز۔" دَپان، ہُہ تہِ گوٚو مجبوٗرٕے۔ دوٚپنَس، "ہَتَے، اَوا، بہٕ نِمہٕ پھٮ۪رنہٕ أنٛدرٕے تہٕ بہٕ ژھٕنہٕ تَتہِ دٕنِتھ۔ مۄکلیو اَسہِ آبَے۔ سُہ کُس وٕچھِ، یہِ اوس آب۔ تَتہِ دۄدُے یوت آسہِ جمع، یہِ گژھِ تور رَلہٕ تہٕ نَنہِ نہٕ کِہیٖنۍ۔" دَپان، دوٚپنَس، "ٹھیٖک چھُ تہٕ نِمو تیٚلہِ آبہٕ لوٹَے۔" تہٕ گوٚو وۄنۍ اعلانہ تہٕ دوٚپُکھ، "أنِو سا، فلٲنی دۄہ چھُ دۄد اَنُن، تۄہہِ آسِوٕ جمع تہِ کوٚرمُت گَرِ کینٛژَن دۄہَن ہُنٛد تہٕ أنِو سا۔" راتھ کیُتھ تھوٚوُکھ ٹایم، اَنہِ گٔٹ چھِ زبردست تہٕ اَتہِ چھُنہٕ أتھیا ؤتھیا یِوان کِہیٖنۍ۔ تہٕ آے یِم دٕنِتھ یہِ لوٹہٕ اَتھ تالابَس منٛز۔ تہٕ مۄکلیو یہِ چرچہٕ، راتَس اوس یہِ، کۭتِس کالَس اوس، 4 بَجہِ تام اوسا، 5 بَجہِ تام اوسا، تہٕ دَپان گوٚو یہِ چرچہٕ، مۄکلیو أتتھٕے۔ دَپان اکبر چھُ بیٖربَلسٕے نِش تہٕ دوٚپنَس، "ہے، ژٕ وَن تہٕ مےٚ، مےٚ توٚرہُے نہٕ وُنہِ یہِ سَمٕجھ، ژےٚ کیٛاہ چھُتھ یہِ قٕصہ کوٚرمُت؟" دوٚپنَس، "ژےٚ نَنی پانَے کیٛاہ دٔلیٖلہ روزِ اَتہِ۔ بادشاہ سلامت، ژٕ مہٕ بَر ٹٮ۪نشَن کینٛہہ، یِن صُبحن یِیِن، گاش یِیِن اَسہِ تہٕ أسۍ کَرو وٕچھو۔ ژےٚ چھُے دۄد جمع گوٚمُت تہٕ کینٛہہ چھُنہٕ پَرواے۔" دَپان اکبرَس تہِ توٚر نہٕ سَمجھا وَمجھا کینٛہہ تہٕ کھیٚیِم کَتھٕے تہٕ دوٚپنَس، "وَلہٕ پَگاہ نَنہِ ژٕ کیٛاہ وَنَکھ۔" صُبحن یُتھُے گاش آو تہٕ دوٚپنَس، "وَتھ سا، أسۍ ہسا دِمو تالابَس نظرا تہٕ سُہ ہسا چھُ دۄدٕ تالاب۔" دَپان ووٚتھ تہٕ یہِ اکبر أمِس سۭتۍ تہٕ بیٚیہِ تُلِکھ سِپَس زٕ ژور تہٕ دَپان یِمو یُتھُے تالابَس نظر ترٛٲو، سُہ چھُ آبٕے یوت۔ دوٚپنَس، "ہے، ییٚتے آبٕے یوت کَتہِ؟" دوٚپنَس، "یِہوٚے اوسُس بہٕ آزماوان۔ یِم لُکھ چٲنۍ چھِ، یِم چھِ سٲری دغا باز، یِمَن چھُکھا ژٕ ٹوٹھ۔ یِمو کٔر کٲم، یِمو دوٚپ ہر کانٛہہ اَنہِ دۄدٕ لوٹہٕ، أسۍ ہسا نِمو آبہٕ لوٹہٕ، أسۍ ہسا ترٛاوو أتھۍ یہِ تالابَس۔ یہِ آبہٕ لوٹہٕ گژھِ غٲبٕے اَتھ تالابَس منٛز۔" ہر کٲنٛسہِ سوٗنٛچ پننہِ جایہِ یِہوٚے تہٕ اَتہِ گوٚو آبٕے یوت جمع۔ دوٚپنَس، "ہے، ژےٚ آزمٲیِتھ لُکھ خطرناک پٲٹھۍ، یِم چھِ زبردست تیز اَسہِ۔ اَسہِ ہے چھِ شہرٕکۍ مُلکٕکۍ یِم لُکھ چھِ، یِم حظ چھِ زبردست تیز، یِمَن حظ چھِ عقل زبردست۔" دوٚپنَس، "یِہوٚے چھُس بہٕ وَنان، ہر کانٛہہ چھُ یِہوٚے زانان کامہِ پٮ۪ٹھ بٮ۪گٲرۍ۔ کٲشِر پٲٹھۍ، اَرے ہُہ نی تہٕ وَلہٕ سا میون چھُ سہل، بہٕ نِمہٕ بیٚیہِ کینٛہہ۔" تیٚلہِ ییٚلہِ کینٛہہ تہِ قٕصہٕ آسہِ، ہر کانٛہہ چھُ زَڈ کَران۔ اَرے کٲنٛسہِ دیُن آسہِ کینٛہہ، کینٛہہ تہِ کانٛہہ چیٖز، ہر کانٛہہ چھُ پننہِ جایہِ سونٛچان، ہُہ ہے گژھِ دیُن، بہٕ دِمہٕ نہٕ کینٛہہ، بہٕ کَرٕ زَڈٕے۔ تِتھَے کٲٹھۍ چھُ أتھۍ پٮ۪ٹھ چھُ یہِ واقعہ یُس تۄہہِ بوٗزوٕ۔ تہٕ جناب، نیران نیران وَنہو تۄہہِ بہٕ، سبسکرایبٲرٕس چھِ واریاہ کم۔ تہٕ نیران نیران کٔرۍزیو سبسکرایب تہِ، تاکہِ برونٛٹھ کُن وَنہو تۄہہِ بہٕ، یِتھ کٲٹھۍ چھُ اکھ ہٮ۪متھ میلان اِنسانَس۔ دٔلیٖل چھِ واریاہ یاد۔ سبسکرایب کٔرۍزیو وۄنۍ لاسٹَس پٮ۪ٹھ۔ مِلو بیٚیہِ کُنہِ برونٛٹھ کُن بیٚیہِ ویٖڈیوَس منٛز۔ تہٕ توٚتام دِیِو پنٛنِس دٔلیٖل بوے حفیظ اللہ۔ مےٚ دِیِو اِجازت۔ السلام علیکم۔